نحمد ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين كرام، السلام عليكم ورحمة الله وبركاته. مطالق قرآن کے سلسلة سمسيس آز بيت اندس خدمت سمس حاضر آز سب دیتنس سورة المائدة آیت نمبر اخت اخ پیٹر آیت نمبر اخت نوستامت تلاوت تم پر تصیت معنیت مفہوم بیان. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. اللہ ترسندی ناوستی تیو ساروی خود بر رحم کرن وول تو نہایت مہربان چو. یا ایہا الذین آمنو، اے ایمان والو، لا تسألو عن اشیاء، مکری تو سوال تمن چیزن یا تمن کتھر متعلق، ان تب دلکم کہ اگر زن تم تہ پر ظاہر ان کرنے تسوکم تو سب دی ناگوار. وَإِن تَسْأَلُوا عَنْهَا، وَإِن اگر تو تمن چیزن متعلق سوال کرے، حین ينزل القرآن، یل زن قرآن نازل سبدان چھو، تب دلکم تو تم سبدن تو پر واضح. اف اللہ عنہا، کور اللہ تعالیٰ تو امیش درگزر. واللہ غفور، بیچوی اللہ تعالیٰ سٹا معاف کرن، والحلیم تو بے بردبار. قد سألها قوم، واقعی کر سوال واریو قوم من قبلکم تو ہی برونٹتے، ثم تم بعد اصبحوا بها كافرين، سابت تم پرسیت بعد تمیک منکر. ما جعل الله، چون اللہ تعالیٰ بنومت یا مشروع کرمت، من بحیرت ولا سائبت ولا وسیلت ولا حام، چون اللہ تعالیٰ مشروع کرمت نہ بحیرہ نہ سائبہ نہ وسیلت نہ حام، ولیکن الذین کفروا، بلکہ یہ ملک کو انکاری حقی کرمت چھو، یفترون علی اللہ الکذب، تم چھو اللہ تعالیٰ سکن اپس گھنڈان منصوب کرن، و اکثرهم لا یعقلون، تو اکثر چھتی ممز یم اکل کام ہیں بول چھو. وإذا قيل لهم بيت يتلكون يلي فن يوان تعالوا إيوتي إلى ما أنزل الله تحتكم يكين سأل الله نازل كور وإلى الرسول بيشك إمام من إيوتي رسول صلى الله عليه وسلم كون قالوا تورستم منن حسبنا ساني كتر كافي تي ما وجدنا عليه آبانا يحتريك سيحت ويتبت أسلب بانن آباو أجداد أولو كان آباؤهم لا يعلمون، چاہے تیندو آباؤ آئیز داو دو کانک کت مت آسن سمجھ مجھ سی، ولا یحتدون تو ناسی خدایت اس وقتی لب مجھ. یا ایہا الذین آمنو، اے ایمان والیو، علیکم انفسکم، تو ہی کری فکر پنی نفسن ہنز، لا یدرکم، ہیکن تو ہی کان نقصان واتن ہے، من دل سو یزن گمراہ سب دیو مت، ادہ تدیتم، یلزن تو ہی اسیب قائم ہدایت اسی وید پیٹ. اللہ مرجعوکم جمیعا، اللہ تعالیٰ سی کن چھو تو سارن ہیز واپسی، فیونبیوکم پس کرو سو تو ہی پت باخبر، بما کنتم تعملون، تم نشی کیا ساتوی کران رو دیو. یا ایہا الذین آمنو، اے ایمان والیو، شہادتو بینکم، اس جتی گوہی دیوان اکھے کس درمیان، اذا حضر عہدکم، یا اس جتی گوہ مقرر کران پانوین، اذا حضر عہدکم الموت، یم سازن تحی مزکان سے موتک وقت اس قریب سبدان، حین الوسیہ، وسیعت کے وقت، اس نان زوا عدل منکم، زی گوہ تیم یمزن تحی مز آسن عادل، منصف او آخرانی، یا اگر تاہی بگر تون جمعز نیبرت آسن من غیرکم گارو منز تی، ان انتم دربتم فی الارد، یلزن توی اسف زمین من سفرس منز، فاسابت کم مصیبت الموت، تن پت اگر توی ای موتک وقت، تحبیسون حما، تو رکاویک توی تم گواہ من بعد صلاح نماز پت، فیقسمانی باللہ، پس ونن تم اللہ تعالی سند قسم خوابید، انیر تب تم اگر زن تو ہے کنی چیز متعلق شک سب دے، لا نشتری بھی ثمنا، ونن تم کہ چونس امی گواہی دن سید کان دنیاوی قیمت مطلب کہتے دنیاوی فائد، ولو کان دا قربا، چاہے ایسن پن قراب داری، ولا نکتم الشہادہ شہادت اللہ، بے ونن تم قسم ہوئید کہ چنس اللہ تعالیٰ سنس گواہی چھپانم ویل، انا ادھل لامن الاثمین، اگر اس یس حرکت کرو تل چیس گناہ گارو منز، فائن اسر علا انہو مستحقا، وائن اگر
فإن أسر على أنه مستحق إثما بس وين أگر يه سابد محسوس يه خبر ميل كي تمو دبو حق تبوز تهو تمو دباون فآخراني يكوماني مقامهما تل سابد تنزي جاي دائم غواه کھڑا من الذين تمو لوكماز استحق عليهم استحق عليهم يمن يهون دهاك دباو ناسي آمود الأولياني يعني امس گزرن ويل سندیو قريب بھی رشتہ منز یا تم سے وائرسہ منز فیقسمانی باللہ پس تم تی ونن اللہ ترسن قسم ہوئیت لشہادتنا کی پیس پوچھ واقعی سن گواہی احق من شہادتی ہما یہ جی گواہی کو تو بہتر تو پوز وما اعتدینا بے ونن تم چن اس حد ڈالن ول یا قانون پھٹراون ول انا ایدل لمن الظالمین اگر زن اس یس حرکت کرو تل چھ ظالم تو نافرمان منز ذلك أدنى يش قريب تر أن يعطوا بالشهادة على وجهها يش قريب تر كي قوي إي ٹھیک ٹھیک أدا كانت دين أو يخافوا يا روز يمن قوي دين والن أميوك دار تخوف تي أن تراد أيمان بعد أيمانهم كي ينزو قوي وبات هي كي بيا قوي تي بيش سبدت يوزن حق اسبر مبني آسي باتك الله تبي كوش والله تلهسي واسمعوا بيش التوجه سان احكامات بوزان والله بيش الله تلي لا يهد القوم الفاسقين تتونسو فاسقا نافرمانا واتهاوان يا حداية بخشان صدق الله العظيم يمسو بدي ما آيات تلابت من كروس كوشش يمن آياتهم مفهوم زانوك قلنتي آيات آيات نمبر اكت اك يا أيها الذين آمنوا أي إيمان والو لا تسألوا عن أشياء ما سوتي سوال كران تمن چيزن تمن كثر متعلق إن تبدل لكم زي اگر زن تم تحت پر ظاهر سبن تسوكم تو هي گچ ناگوار تنا پسند وإن تسألوا عن حين ينزل القرآن وإن اگر تو يت سوال كريو تم سادل زن قرآن نازل سبدان چو تبدل لكم تم إن تحت پر ظاهر کرن مگر یہ کان روت اصل مطلوب چيز چون تيجي أف الله عنها وين كذا بات جنكو الله تن كورت دار غزرت أفو تيجي هذا والله غفور حليم الله تلا شيء ماف كرن وول تبي برد بار يعني يقدم شون سجال تين برد رتن وول أت آي كريم سامجن استوچاك لوكوت موكوت بس منظر نز ذهن مستهون يعني غير ضروري سوالات كرن أجرче سوال كرن بزاد خود إسلام مسمز كم ممنوع فعل شون يعني منع شون آمد كرن مگر منع یتھ چیزس چھ سہ گو غیر ضروری سوال ون کات نا پور بوزنی تمہ پتہ سوال کرن زن عام طور ونکس تہ وچان اکثر لکن امیک سامعین آن امی قسم مزاجی کہ یس زن ون بیان کرن وول سہ آن ون بیان کرنی تو امہ پتہ درمیان مز سوال یو کر یہ بوزن بغیر کہ اس بیان کرن وول ممکن چھ ام سات پور بوزو یم سوال ذہنس مز ابران تمن اکثر سوال ہن جواب ما مل اس تھی مز بیان سی مز بہ نسبت اس کرو جلد بازی تو تیس پتہ اکثر سپدان تھی کہ یم یوزن زانن وول عالم آس بیان کر اگر اس خاموش روزو توجہ سان بوزو تو اکثر اوقات یہ آسان کہ یم زن ذہنس مز الجاو پود گسان کہ کنفیوژن گسان شک شبہ گسان تمن ہند جواب چھ ملان مگر اس لیے پتہ پانے شرمن سپدا اس پہ ذہن ون سوال کر یل زن ام سوال جواب ظاہر آس سپدن وول آس ہے تو اس لیے یمو سوالو نش آمت منع کر یت مزن اس پور البکرس مز تہ کہ اے مومنو کیا تو چھوا پنس پیغمبر یسان سوال کرن کما سئل موسی من قبل یت مزن موسی علیہ السلام آئی ام برو سوال کرن وما یتبر کفر بل ایمان فقط دل سبع سبیل یوسف پن ایمان بدلائے کفر سے انکار سے وہ سوچ راہ راسی دولمت یعنی غیر ضروری سوال غیر ضروری سوال بوچھاڑ توجہ سان بوزن بغیر یا تمن چیزن قریت کرن یمن شریعتن کا حکم آس بیان کر واضح تمہیں پہ تت پت لگن تو کوشش کر سان سہ انسانس خطر یا امتس خطر ملت خطر سختی پید کر تو ات پس منظر تھی یت پہ کہ اکہ پھر احمد صلی اللہ علیہ وسلم تشریف فرما صحابہ کبار تیس ام پتہ کی بیان کر ایک شخص کور سو سوال یس نو معقول سوال اس مثلا اے نبی صلی اللہ علیہ وسلم میں فرمائی تو میون اصلی مول کس چھ تو احمد صلی اللہ علیہ وسلم سب دن آگوار یہ سوال کیا ہو اس پرسنی ضرورت پتہ فرمو تمو تمن جواب دتک مگر ناپسند کرو گو یہ سوال کرنے سے ضرورت یہ تھے پہنچے ترمذی شریف اس میں اک حدیث یتن روایت کران حضرت علی کرم اللہ تعالی وجہ کہ یم سازن حج فرضیت سپس حکم آو حج فرض سپدنک
تو امہ پتہ حضرت صلی اللہ علیہ وسلم کوٚر حضب معمول بیان پنٕنۍ صحابہ کہِ بارن برونٛٹھ کَنہِ یِتھ منٛز سبد حُکُم امہ پتہٕ ٲسۍ تِم بیان کران تہٕ امہ پتہٕ وُنۍ چھِ تِم بیانٕے کران تہٕ اکھ صحابہ ووٚتھ تِمن اسہِ حظ اوس اسہِ فرمٲیِتھ حظ یہِ چھا حج ہر ؤری فرض حضرت صلی اللہ علیہ وسلم دیُت نہٕ جواب بلکہِ خاموش روٗد ناگوار کوٚر ناپسنٛد سبدُک یہِ تہٕ امہِ پتہٕ کوٚر بیٚیہِ سبد أمی صاحبن یا بیٚیہِ صاحب بیٚیہِ سوال نہ حظ اسہِ ؤنۍ تو حج چھا ہر ؤری فرض کِنہٕ اکہِ لٹہِ تمہِ پتہٕ بیٚیہِ سوال حضرت صلی اللہ علیہ وسلم سبد ناپسنٛد پتہٕ فرمووُکھ تُہۍ کیازِ چھِو یِتھ پٲٹھۍ سوال کران اگر زن میانہِ زبٲنۍ درٛایو آ ہر ؤری چھُ فرض تیٚلہِ ؤنۍ تو تُہنٛدِ خٲطرٕ تہِ تہٕ میٲنِس اُمتس خٲطرٕ قیامتس تامتھ کوتاہ مُشکِل مسلہٕ گٔیو یہِ معاملہٕ اس لیے تُہۍ بوٗزِہو توجوٗ سان تۄہہِ گژھِ ہے پنٕنۍ حقیٖقت واضح زِ حقیٖقت یی کہِ حج چھُ تٔمِس صاحبس پٮ۪ٹھ فرض ییٚمِس یُس زن صاحبہِ استطاعت آسہِ ییٚمِس صحت ٹھیٖک آسہِ مال تہِ آسٮ۪س تہٕ دٮ۪مٲغی قوت تہِ آسٮ۪س دُرُست دٮ۪مٲغی صلٲحیت تہِ امہِ پتہٕ چھُ حج فرض عُمرِ منٛز اکہِ لٹہِ اس لیے یہِ امہِ طٔریٖقہٕ غٲر ضروٗری سوال کرُن یہِ مُنٲسِب چھُنہٕ تہٕ بیٚیہِ قبلس وقت سوال کرُن چھُنہٕ اسلامس منٛز مطلوٗب کینٛہہ تہِ تہٕ امہِ بدقسمتی چھِ آز چھِ أسۍ وٕچھان پنٕنِس مِلتس منٛز پنٕنۍ مساجِدن منٛز پنٕنۍ مجالِسن منٛز اکثر امیُک شِکار چھِ سپدان زِ اکھ عالِم کانٛہہ بُزرگ کانٛہہ زانن وول چھُ آسان بیان کران یا کانٛہہ اِمام چھُ وضاحت کران وُنہِ چھُ آسان تٔمِس وضاحت کرنہٕ تہِ اوس نہ حظ اسہِ ؤنِو حظ سجدے صاحب کھوٚت حظ کِنہٕ کِہینۍ نہٕ ہُہ گوٚو حظ کِنہٕ کِہینۍ نہٕ یِتُے یوت نہٕ بٔلکہِ أسۍ چھِ اتھ تہِ زٕ ترٛےٚ قدم برونٛٹھٕے پکان مثلن تمہِ سۭتۍ چھُ دِلس سٮ۪ٹھاہ تردُد سپدان تٔمِس یُس زن زانن وول آسہِ تٔمِس چھُ دِلس سٮ۪ٹھاہ گژھان شاک یہِ کہِ مثلن مےٚ چھُ پانہٕ تہِ مُشاہدس منٛز سپدومُت تۄہہِ تہِ آسہِ مُشاہدٕ سپدومُت کہِ امام چھُ نٮ۪ماز پرناوان جماعت نٮ۪ماز چھِ أسۍ پران أتھۍ منٛز گٔے نٮ۪ماز پرنس منٛز گٔے امام صٲبس کُنہِ چیٖزس فرق تِکیازِ انسان چھُ بشر چاہے سُہ امامٕے ٲسِن سُہ معصوٗم چھُنہٕ تٔمِس تہِ ہیٚکہِ خطا سپدِتھ یا بوٗل چھُکھ تاری سپدِتھ امہِ پتہٕ ییٚمہِ ساتہٕ امام صٲبن سلام پھِر تہٕ امہِ پتہٕ کیاہ چھُ سون طریٖقہٕ ووٚتھ کانٛہہ شخصا چھُ ووٚتھان یورٕ اِمام صٲب پرناو حظ نٔو نٮ۪ماز تِکیازِ یہِ نہ حظ آیی نہٕ نٮ۪ماز أمِس چھنہٕ یہِ نہ حظ گٔے نہٕ نٮ۪مازٕے جایز یُس یہِ ونن وول چھُ أمِس چھنہٕ پتہٕ جایز کیاہ گوٚو تہٕ ناجٲیز کیاہ گوٚو أمِس چھنہٕ پتہٕ حلال کیاہ گوٚو تہٕ حرام کیاہ گوٚو مگر یکدم دِتُن فُتو یہِ چھُ ہُتھ سوالس اکھ قدم برونٛٹھٕے نیران یعنی اگر یہِ اتھ برعکس پرٛژھِ ہے اِمام صٲب أسۍ حظ اوس عرض اسہِ حظ گوٚو شک کنفیوٗجن نٮ۪مازِ منٛز حظ سپُد یتھ منٛز رُکوٗ سجوٗدس منٛز یا کُنہِ چیٖزس منٛز گٔے فرق أسۍ اسہِ حظ اوس عرض اسہِ کٔرۍ تو واضح کہِ امہِ سۭتۍ آیا اسہِ نٮ۪ماز کِنہٕ أسۍ اسہِ سۭتۍ أسۍ سہو ادا کرُن کِنہٕ نٮ۪مازِ چھِ نہٕ افسر پرُن اسہِ فرمٲیتو یہِ چھُ اکھ طٔریٖقہٕ یہِ چھُ دستوٗر یہِ چھُ اسلامس منٛز مطلوٗب تہٕ یورٕ چھُ بیٛاکھ وُنہِ چھُ آسان اکھ شخص یِوان نٮ۪ماز پٔرِو نٔو حظ چھِ پَران نٮ۪ماز نٮ۪ماز حظ آیہِ نہٕ أمِس بِچارَس پَتھٕے یورٕ چھُ بیٛاکھ صاحبہ تہِ وۄتھان سُہ چھُ آسان ذرا اِمام سُنٛد ہمنوا یا تٔمِس ہُم سُنٛد وَنُن ناگوار گژھان سُہ چھُ دَپان نہ حظ ٹھیٖک حظ نٮ۪ماز حظ آیہِ نہ چھِ أمِس پَتہ نٮ۪ماز آیا نہ چھُ ہُمِس اعتراض کَرَن وٲلِس یہِ پَتہ نٮ۪ماز آیہِ نہٕ کِہیٖنۍ تہٕ یہِ چھُ اکھ تیُتھ ناسوٗر تیُتھ اکھ سطحیت اکھ ییٚمِکۍ أسۍ وٕنکیٚس شِکار سپدیمٕتۍ چھِ بنٲیِتھ یُس زَن مجلِس منٛز کانٛہہ زانن وول چھُ سُہ چھُ آسان خاموش بِہِتھ مُنتظر بہٕ کیاہ وَنہٕ تِکیازِ بہٕ کرٕ کَتھ تہٕ میانہِ کَتھٕے بوزِ نہٕ کانٛہہ اِمام چھُ آسان اگر باخبرٕے آسہِ سُہ چھُ آسان وۄنۍ شخص منٛز مُبتلا گوٚمُت بہٕ کیاہ کرٕ وۄنۍ وۄنۍ وَنہٕ بہٕ نٮ۪ماز آیہِ تہٕ یِمے کرناو اعتراض نہ حظ کِہینۍ آیہِ نہٕ تِکیازِ تِمن چھنہٕ پَتہٕ کیاہ آیہِ نہٕ کِہینۍ مگر اَمہِ پَتہٕ گژھِ جگڑٕ شروٗع اگر بہٕ وَنہٕ نہ نٮ۪ماز آیہِ نہٕ کِہینۍ یور وۄتھَن بیٛاکھ نہ حظ آیے ٹھیٖک حظ چھِ نہ چھُ ہُمِس معلوٗم نہ چھُ أمِس معلوٗم تہٕ اَمہِ طٔریٖقُک اِظہارِ راے اہل علمن برونٛٹھ کَنہِ ییٚلہِ نہٕ پانَس واقفِت آسہِ یہِ چھُ گۄناہ بَڑیو گۄناہو منٛز اکھ گۄناہ تِژھس مسلَس مُتعلِق راے ژٕنی کَرٕنۍ ییٚمِس نہٕ واقفِت آسہِ تہٕ اَمہِ پَتہٕ زانن وٲلِس پٮ۪ٹھ تہِ پَنٕنۍ راے تھوپنٕچ کوٗشِش کَرٕنۍ خٲر یہِ اوس اکھ ذمہٕ دٲری زَن اَسہِ پَنٕنۍ نۄقص تہٕ غلطی پَنٕنہِ چھِ سرزد سپدان تہٕ ییٚتِنَس چھُ منع آمُت کرنہٕ غٲر ضروٗری سوال کرنَس بٔلکہِ توجوٗ سان غورٕ سان بوزُن تہٕ اَمہِ پتہٕ اگر اَمہِ پتہٕ تہِ سمجھ آو نہٕ تَتھ مُتعلِق سوال کرُن کانٛہہ گۄناہ یا غلط چھُنہٕ مگر غٲر ضروٗری سوالَس ہُنٛد پوٗچھ ہاٹ کرُن تہٕ بوزنہٕ بغٲر توجوٗ سان توجوٗ کرنہٕ بغٲرٕے سوالن پٮ۪ٹھ سوال کرُن یہِ مطلوٗب تہٕ مقصوٗد چھُنہٕ کیٚنٛہہ تہِ تہٕ نہ چھُ اسلام اتھ مطلب کانٛہہ ترجیح دِوان بٔلکہِ چھِ اَتھ چھُ ڈِسکریج کران حوصلہٕ شِکنی کران کہِ یا لدیٖن آمُن اے ایمان والیو لَتَس اَلو اَن اَشیا کہِ مہ کٔرِو تُہۍ تِمن چیٖزن مُتعلِق قُرید یا سوال غٲر ضروٗری طور بوٗچھاڈ اِن تُم تہِ لیٚکھُم زِ اگر زَن تِم تۄہہِ پٮ۪ٹھ ظٲہِر سپدن تَسو حُکُم تۄہہِ سپدن ناپسنٛد یا ناگوار وۄنۍ تَس اَلو اَنہا ہینا یوٗ نظر القُران وۄنۍ اگرے یِمن سوالن ہٕنٛز وضاحت تۄہہِ سپدِ ییٚلہِ زَن یِن سوال کرُن تَمہِ ساتہٕ
اگر تُہۍ پرٛژھِو ییٚلہِ زَن قرآنُک نزوٗل سَپدان چھُ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ وقتہِ مُبارکَس منٛز تُبدَ لَکُم تِم سَپدَن تۄہہِ پٮ۪ٹھ ظاہِر کَرنہٕ، مگر یِم چیٖز گژھن نہٕ کَرٕنۍ اف اللہ عنا، تَمی آو وَنہٕ اللہ تعالیٰ کوٚر تۄہہِ افوٗ تہٕ درگُزر، یہِ پَتھ کُن سَپُد، تَمہِ لوٚگ آیِنٛدٕ اَمہِ قٕسمُک رٔبی گژھِ نہٕ اِختیار کَرُن. یہِ چھُ یہوٗدَن تہٕ بَنی اِسرایلَن طریٖقہٕ، تِم پیغمبرَس حضرت موسیٰ سُہ اوس نہٕ یَژھان کانٛہہ کَتھ بیان کَرنہٕ، یورٕ سوال ہٕنٛز بوٗچھاٹ سَپدان، آو حُکُم کَرنہٕ کَرُن گاو ذبح، وٕنہِ اوس یِمَن بیان فرمُن، یورٕ آو وَنہٕ اے موسیٰ ژٕ مہ چھُکھ أسۍ مَزاق ٹھاٹہِ کَران، تہٕ تِمو فرمُک سُبحان اللہ بہٕ چھُس اللہ تعالیٰ سُنٛد پناہ منٛگان جاہِل آسنہٕ نِش، کٔرِو ییٚمیُک حُکُم سَپُد، نہ حظ اَسہِ ؤنِو یہِ گاو گژھیا بٔڑٕ آسٕنۍ کِنہٕ لۄکٕٹ، یہِ کِژھ گاو گژھِ آسٕنۍ. اَمہِ سوالُک جواب میوٗل، وۄنۍ اوس جواب اورٕ بوز اوٚڑُے بوٗزمُت، نہ حظ اَسہِ ؤنِو رنٛگ کیُتھ گژھِ آسُن، وٕنہِ اوس بیانٕے سَپدان، نہ اَسہِ ؤنۍ تو گاو مۄخصر کِژھ گژھِ آسٕنۍ، کَمہِ طٔریٖقٕچ. یِم غٲر ضروٗری سوال چھِ عام طور سُے کَران ییٚمِس نہٕ وٮ۪پَن بانہٕ آسہِ، یُس نہٕ طالبہِ علم آسہِ، ییٚمِس نہٕ شوق تہٕ ذوق آسہِ، ییٚمِس نہٕ احترام آسہِ اہل علمَن ہُنٛد، یا ییٚمِس یُس نہٕ یَژھان آسہِ سَمجھُن تہٕ پَنٕنِس ذہنَس مُطمعین کَرُن. واللہ غفور، اللہ تعالیٰ چھُ معاف کَرَن وول، حلیٖم، ژٕ تہِ چھُ بُردُبار کہِ یَکدَم چھُنہٕ ژٕ پَکَڑ کَران تۄہہِ یِمَن چیٖزَن پٮ۪ٹھ کینٛہہ تہِ. تَمہِ پَتہٕ آیہِ تٔتھۍ تِژھ مِثال دِنہٕ، قد سَأَلَہَا قَوْمٌ مِن قَبْلِکُمْ، واقعی پرُژھ تۄہہِ برونٛٹھ تہِ قومو، یعنی اَتہِ نَس تہِ چھِ مُراد زیادٕ تَر یہوٗد یا بَنی اِسرایلی، یِم زَن مےٚ عرض کوٚر تِم ٲسۍ ہنٛگ تہٕ منٛگ سوال غٲر ضروٗر سوال آسان کَران کہِ واقعی پرُژھ تۄہہِ برونٛٹھ تہِ کینٛژھا قومو تۄہہِ برونٛٹھ، سُہ مہ اَسہِ بہو بیٚہا کافِریٖن، پَتہٕ ییٚمہِ ساتہٕ واضح سَپدیو جواب تہِ میوٗل، تَمہِ پَتہٕ ٲسۍ نہٕ اِطاعت کَرنہٕ خٲطرٕ تَیار کینٛہہ تہِ، تَمہِ پَتہٕ ٲسۍ سوال ٲسۍ اَمہِ موٗجوٗب کیٛازِ کَران، کُنہِ پٲٹھۍ گٔژھ کانٛہہ وَتھا نیرٕنۍ اَتھ حُکمَس پٮ۪ٹھ عمل نہ کَرنَس، یَتھ منٛز مےٚ گاوِ ہُنٛد وٕنہِ ذبح کَرنُک کوٚر عرض زَنہٕ البقرَس منٛز پوٚر، مقصد کیٛاہ اوس سوالَن پٮ۪ٹھ سوال، کُنہِ پٲٹھۍ گٔژھ کانٛہہ وَتھا تِژھ نیرٕنۍ أسۍ گٔژھۍ نہٕ گاو ذبح کَرٕنۍ کِہیٖنۍ، تِکیٛازِ تٔتھۍ منٛز پوٚر اَسہِ واقعَس منٛز ٲخرَس پٮ۪ٹھ فَذَبَح ہُہا، ٲخٕر کٔر تِمو چارو ناچار سُہ گاو ذبح، وَما کادو یَفعلون، مگر ٲسۍ نہٕ یَژھان ذبح کَرٕنۍ، تَمی ٲسۍ سوالَن پٮ۪ٹھ سوال کَران تہٕ آو وَننہٕ یہِ چھُنہٕ تۄہہِ برونٛٹھ تہِ پرُژھ قومو سوالَن پٮ۪ٹھ سوال، پَتہٕ ٲسۍ تِم بوٗزِتھ تہِ مُنکِرٕے سَپدان. تَمہِ پَتہٕ آیہِ بیٛاکھ اَکہِ بِدت ٲسۍ نِشاندِہی کَرنہٕ کہِ ما جعل اللہ من بحیرتٍ ولا صائبۃٍ ولا وسیلۃٍ ولا حام، چھُنہٕ اللہ تعالیٰ مشروع کٔرمٕتۍ، یعنی چھَنہٕ کانٛہہ حقیٖقتٕے یِمَن چیٖزَن تُہۍ پانَے اے مُشرِقو مکہ مُشرِقو بَنٲومٕتۍ چھِو، یعنی بحیرہ صائبہ وسیٖلا یا حام، یِم ٲسۍ تِمَن مُشرِقو پانَے کیٚنٛہہ بِدعت ایٖجاد کٔرمٕتۍ یعنی اوٗنٛٹَن مُتعلِق، تہٕ پانَے مثلاً بحیرہ اوس یہِ زِ اگر اَکھ اوٗنٛٹِنۍ ٲس تٔمِس ٲسۍ بَچہِ زٮ۪وان 10 بَچہِ، تہٕ تَمہِ پَتہٕ اگر ٲخری بَچہِ آسہِ ہے نَر یعنی میل، تَمہِ پَتہٕ ٲسۍ وَنان یہِ گوٚو أمسٕے اوٗنٛٹَس یا أمِس بُتَس کُن منصوٗب، تٔمِس ٲسۍ کَنَس گوٚد کَران، تَمہِ پَتہٕ ٲسِن یَلہٕ ترٛاوان یہِ گوٚو أمِس بُت سُنٛد، ییٚمہِ سۭتۍ أمِس وۄنۍ اَتھٕ لاگِو یا بار بار دٔری خٲطرٕ اِستعمال کَرِ یا سوارِ خٲطرٕ یا کُنہِ کامہِ خٲطرٕ، بٔلکہِ یہِ چھُ وۄنۍ یہِ اوٗنٛٹِن چھےٚ وۄنۍ أمۍسٕے بُتَس کُنُے منصوٗب. تَمہِ پَتہٕ چھُ مےٚ محسوٗس سَپدان شاید پَتہٕ ما آسَن تِمَے مُجٲوِر تٔمِس رَٹان تہٕ پَتہٕ پَکناوان پانَس کُن، تہٕ مقصد آسہِ ہے زَہرا تی، تہٕ مگر یہِ ٲسۍ تِمو مُجٲورو تِہنٛدیو یِمو پَروہٹو تہٕ یِم اَمہِ قٕسمٕکۍ بِدعت ایٖجاد کٔرمٕتۍ. یِتھَے پٲٹھۍ صایبہ، صایبہ تہِ ٲس یِوان ماننہٕ اَکہِ قٕسمٕچ اوٗنٛٹِنۍ، یُس زَن کٲنٛسہِ ہِنٛز کٲنٛسہِ بُتَس کُن منصوٗب کٔرِتھ سُہ یِوان یَلہٕ ترٛاونہٕ آزاد ترٛاونہٕ، ییٚمہِ سۭتۍ أمِس اَتھٕ لَگہِ گٔے أمۍسٕے، یہِ چھُ فَلٲنۍ لات سٕنٛز اوٗنٛٹِن یا مَنات سٕنٛز، یہِ گٔے أمۍسٕے ییٚمہِ سۭتۍ أمِس کانٛہہ اَتھٕ لاگوٕ. یِتھَے پٲٹھۍ وسیٖلا تہِ اوس اَکھ سۄ اوٗنٛٹِن ییٚمہِ زَن صرف فیٖمیل آسَن بَچہِ زٮ۪وان، یعنی مادٕ بَچہِ ییٚتہِ سۄ تہِ ٲسۍ دَپان یہِ گٔے فَلٲنۍ بُتَس کُن وۄنۍ منصوٗب، تَتھ تہِ ٲسِکھ الگ الگ بٲگرٲومٕتۍ. یا یِتھَے پٲٹھۍ حام، تہٕ کانٛہہ اوٗنٛٹ تہِ ییٚمِس مُتعلِق پانَے ٲسۍ سونٛچان یہِ گوٚو فَلٲنۍ بُت سُنٛد، تَمہِ پَتہٕ منصوٗب کٔرِتھ ٲسۍ یِوان کَرنہٕ. اَتھ آو وَنہٕ کہِ یِم چھِ بِلکُل فضوٗلیات، یہِ چھُنہٕ اللہ تعالیٰ پَسنٛدٕے کہِ تُہۍ کٔرِو اوٗنٛٹ اَمہِ پَتہٕ ترٛٲوِکھ یِم ہنٛگ تہٕ منٛگ منصوٗب کٔرِتھ تہٕ کٔرِو اِستعمال یِتھ پٲٹھۍ، بٔلکہِ اگر اللہ تعالیٰ پَسنٛد چھُ سُہ گوٚو خۄدایہِ سٕنٛدۍ وَتہِ منٛز صدقات، خیرات، غریٖبَن ہِنٛز مُروت، غریٖب مِسکیٖن کھیٛاوُن چاوٕنۍ، تِہِنٛز مُروت کَرُن، بیٚیہِ تَمہِ اَندازٕ تَمہِ طٔریٖقہٕ یُس زَن مَشروٗع تہٕ رُت طٔریٖقہٕ چھُ، نہ کہِ یہِ کہِ پانَے بِدعت ایٖجاد کٔرِتھ تَمہِ پَتہٕ یِم چیٖز، یِتھ پٲٹھۍ اَسہِ مُسلمانَن حظ گوٚمُت چھُ کہِ پانَے بِدعت ایٖجاد کٔرِتھ. زکاتَس کُن چھُنہٕ توجہ کہِ مےٚ ما آسہِ زکات دِنۍ، نہ، یَتھ مُتعلِق پرٛژھنہِ تَمِچ فِکِر چھَنہٕ، بٔلکہِ یِمَن چیٖزَن مُتعلِق پرٛژھنہِ تٔتھۍ کُن توجہ کَرُن زَن أسۍ وٕنکیٚس پَنٕنِس سماجَس منٛز وٕچھان چھِ، ییٚمہِ ساتہٕ نِشاندی یِوان چھِ کَران تُہۍ کیازِ چھِو یہِ کَران، یہِ نہ چھُنہٕ مُنٲسِب، یہِ کیازِ چھِو تُہۍ کَران، اَمہِ پَتہٕ چھِ اورٕ وَنان نہ أسۍ پَتہٕ وَتہ یی کَران. یَتھ قۄرآن شریٖفَن دیُت تَتھ سوالَس ییٚتٮ۪ن جواب، تِکیٛازِ قۄرآن شریٖف چھِ اَکھ حقَس پٮ۪ٹھ مبنی کِتاب، یہِ چھِ ہر وقتہٕ ہر دور تہٕ ہر اِنسان سٕنٛدِ خٲطرٕ، ہر مُلکہٕ خٲطرٕ تہٕ ہر کُنہِ سماج تہٕ معاشرٕ خٲطرٕ.
یم زن اسہ یم زن فرض یہ گے یتھ کدا کانہ پرن نماز دہس کہ تہ پانچ نماز پرن پتہ اگر سونی بوس راتس نہ ہوشاری نفل پران اگر عقلی کام ہو ہیکہ سہ قابل قبول سپد تمس انہ ون امہ خود کرس گن پانچ نماز ادا پتہ پر کرے نوافل پرن چھ کانہ روز رمضانس روزدار کہ تہ مگر پتہ ونے بوس ہر رات دہن دہن طور روزدار روزان محنت سن توتان دلس تسلی تسکینی ملن ہیکہ یہ قابل قبول سپد تمس ون کانہ تہ یا کانہ عقلی ول اگر پنہ کام عقلی کام ہے یہ گۄڈنیتھ چھ لازم گن رمضانس روزدار تہ اہم پتہ اگر اللہ تعالیٰ توفیق دیت میں باقی رتن تہ روز کینسن دہن یت مس گھ چاہت یم سی دل مطمئن سپدی تو اللہ تعالیٰ سن عبادتس کن گھک یتھے پہ کھا حجس گھس نا مگر امہ پتہ ون باقی جائیں بس گھس فلن جائیں تر پہ گھس میں روپیس دہ ساس کر فلن جائیں پہ گھس فستان جائیں امس یہ ون اہن ثن تو میں خدا صاحب پریچی چے پگہ کہ ثو گوکھا فلن جائیں مگر یہ پریچی اگر تہ طاقت ہو سی حجس کیا گوکھن تو یم چیز یہ زن اس رسوم رواج پانے ایجاد کرمت یمن پہ ساس بد لچھ بد روپیہ خرچ کران مگر اکثر آمت مشاہدس مز یم سات وچان یمن دعوتن پہ یمن اہتمام پہ یا باقی چیزن پہ خرچ کرت اگر امس انسانس متعلق معلوم کرو یا الگ پہ زن مے ذاتی مشاہدس مز یتن صاحبن چھس کران بڑ محبت شفق گسان لڑائی جھگڑ تو بت کھون تو پان ون کنفرنٹیشن کرن دل دکھاؤن سہ اسلام جائزے کن طریقے مگر محبت شفقت کس ماحول مز حقت وات لازم یم سات سات ساس بد لچھ بد روپیہ خرچ کرنے ول باقی مجالسن باقی قدم یم سات تمس پرسنان ثن تو میں خدا سن پاس اک زکات چھ ادا کران ام پتہ مے ذاتی تجربہ اکثر یہ بہ ون کھا ادا کران اکثر تم یم زکات ادا کرنے ول ام پتہ چھس بہ امس پرسان امس صاحبس مے ون تو اکت تیچنا خیال مے تہ گھستی خیال اس نہ بہ ژے نصیحت کران کیا بلکہ پنس پانس زی اگر اس ون مارو مارون چھ قبر مز تراون اس ماسر کس مدر ہم سبدن استاد مے ون تہ مے تہ پرسن کہ زکات کتھ ژے ادا کن مے ون باقی لوازمات کرتھ ژے پور ات کس ہیکہ ون ات زون زکات اس لیے چھ نہ گوڈن کرن تمس فکر یہ پرسنی تہ قرآن شریف چھ امچی تعلیم دیوان تو مشرق یت نس چھ مسلمان مراد کی یت آیتس مطلب مشرقین عرب یم زن بت پرست اس تم تم اس چیز ایجاد کرمت تو تم موجب اس گمراہی مز گمت مقصد اس میسج سانے خطر پیغام اس سانے خطر کہ اے مومن ون تو تہ پگہ ام قسم چیز ایجاد کرو یم سن دینچ بنیادی ہل یا متاثر گھس کہ نوافل ہند اہتمام آ فرائض آن ترق گسان رمضانک روزن کن آوجہ تو باقی رتن روزدری آ حج توجہ آ تو باقی چیزن کن آ خرچہ اخراجات برمار پتہ ونان نہ مے کھس حجی تم آ پانس مال دولت وڈم باقی پہ پتہ دان وا کھس مے حجی حالانکہ دولت سہ کی کرن خرچ باقی چیزن پہ یل تمس پتہ اس مجھ گڈ حج لازم سپدن خیر ام قسمک چیز یت نس اس من مشرکن متعلق مان کہ اللہ تعالیٰ چھ مشروع بنمت نہ بحیرہ نہ صاحبہ نہ وسیلت نہ حام بلاکہ نہ لدین کفروا یفترون علی اللہ الکذب بلکہ یہ منکرین حقو چھ اللہ تعالیٰ کن تم منسوب کران غلط اپوز یس اللہ تعالیٰ ووت نی یم سات ون تھی کیا یو ون دپان اللہ تعالیٰ حکم خدا ووت حالانکہ تم حقیقت یفترون علی اللہ الکذب اللہ تعالیٰ کن اپز منسوب کران و اکثر ہم لا یعقلون اللہ تعالیٰ فرمان اکثر مز تم عقلی کام ہین ول یعنی اگر تم عقلی کام ہین تم ترے فکر ٹھیک کیا پز اس کرن تو کیا پز نہ کرن کیا تھی ام پتہ ون یمن متعلق وحدہ کیل لحم یم سات یمن ون یوان چھو تعال تلا ایتو تی الا ما انزل اللہ تحت کن یہ کیا سا اللہ تعالی نازل کر یعنی اللہ تعالیٰ سن احکامات کن تو و الى الرسول بیت تو رسول اکرم صلی اللہ علیہ وسلم فرامین کن احکامات کن زن تمو کر بہ نسبت تو چھو بدل چیز پور کران قالو اور چھ تم جواب دیوان وار بوزو توجہ سان یم سات یتھن لکن ون یوان چھو ولی یہ تحت کن یہ کیا سا نازل کر اللہ تعالیٰ ہن یہ کیا سا فرماو تو حکم کر رسول اکرم صلی اللہ علیہ وسلم قالو تور تم ونان حسبنا سانہ خاطر چھ تی کافی ما وجدنا علیہ آبانا یت پہ اس لب پتہ وتہ پن آبا اجاد پکان وچھتو یہ مس دلیل اگر اس غور کرو اکس سیکنڈس تہ یہ ہیکیا دلیل اسد کہ اللہ تعالیٰ فرمان تمن چھ ون پکو قرآن کس حکمس پہ کرو زکات نماز روزہ یا باقی بنیادی ارکان ادا یا ایو تہ فرمانان رسول صلی اللہ علیہ وسلم اگر حضرت صلی اللہ علیہ وسلم اس فرمو زکات دن صدقہ تہ خیرات کرن تہ فرمو یوت نہ تمو کیا صدقہ خیرات بلکہ فرمو کہ کت پٹھن چھ صدقہ ادا کرن یہ کمس دن
يشا وات پاکن وات چھاکن کنے یچھو تمس غریب ہمسائس پڑوسس اشناوس رشدارس بے قصس تے بے بسس واتن یمس شامل بات پھول کھن خطر چھ یوس بیمار تڑ پانچ دوا پھلی خطر ڈاکٹر تمس نسخہ لکھن امس دوا پھلس کے پونسے امس ہسپتال سن ایڈمٹ گسن تر گسس خرچ امس کہین آسان یہ بچ بچ کر مران اگر ناظرین مز آن کتہ میڈیکل پروفیشن ست تعلق تھوان مچ پن دوست احباب ست تہند ذریعہ نن سری نگر شہر سی مز کتہ بیمار دہس من مران ام وجہ کن تم دوا پور ملان کہین تک تم گزار آسان تیوتہ تو ام پتہ ہیکا بہ سمجھ بہ سود خیرات تمہ طریقہ یم سی امس غریبس فائدہ وات پنہ لوکیلٹی مز پنس علاقس مز پنس رشتہ مز پنہ ہمسائگی مز پنہ دوستن مز احبابن مز یا بے قسم تو بے بس تو یتیمن کن پن مال خرچ کر تم شام ٹوٹ واتن تم روزگار سبیل تہ خطر فراہم کرن تم کھاون چاون تہ بیمار مز تم دوہ بندوبست کرن کیا بہتر صدقہ تو زکات طریقہ کن ام بغیر بدل طریقہ تو تمی قرآن چھ حکم یوت کران نبی اکرم صلی اللہ علیہ وسلم چھ حکم یوت کران تھی دیو زکات یا صدقات خیرات بلکہ تم پتہ یہ ایکسپلین کران کمس دن کت پہ کا بہتر سے بہتر طریقہ تو یم متعلق وان وزا قیل الحم یم سات اتن افراد ون تعالوا ایتو تھی الى ما انزل اللہ تحت کن یہ کیسا اللہ تعالیٰ نازل کور و الى الرسول بے ایتو رسول صلی اللہ علیہ وسلم کن یعنی نبی صلی اللہ علیہ وسلم احکامات تو تین فرمان فرمودات کن ایتو یہ تمو فرمو تی کرتو قالو اور تم حسبنا سانہ خاطر تی کافی ما وجدنا علیہ آبانا یہ پہ لب پن آبا اجداد ات جواب دن اول کان آبا ہم لا یعلمون و اگر زن یہ آبا اجداد کھانا کت آن زانم یا سمجھم ولا یا شایع کھانا چیز ولا یحتدون یا زن آن تمو وت لوبم تم مطلب گو یم تہ پکن تو یعنی گھر زان آبا زٹھن مالن ماجن پن یا پیشتراون ہند عزت احترام کرن چھ اسلامک مقصود اسلام حکم کر مگر یت اسلام منع کران چھ سو گو آبا آبا پسندی تو آبا اکرا آبا زن اجداد آسن تہند عزت احترام محبت کرن چھ لازم اکس مسلمان سند ایمان اک جز یت اسلام منع کران چھ سو گو آبا پرستی یعنی یم سات یور خدای سن حکم آسے تم پت تت مقابل دن نہ آبا یہ فرمو تی کرو اس تم سات چھ بنان گنہ اولادن سیت محبت کرن گناہ چھ یہ مطلوب اسلام سن اولادن سیت محبت شفقت ورتان گناہ چھ تم سات بنان یم سات اس بنا اولاد پرست یعنی اس بن اس کشتس مز ونان تہ چھ اولادن ہند خطر اس پی پوز تہ اپوز کرن گو تمس کم ون اپوز تمس اولادن خطر پوز یوت کرن اپوز چھس نہ کرن رشوت چھس نہ کھین ظلم چھس نہ کرن ذخیر اندوزی تہ ناجائز منافقری چھس نہ اولادن ہند خطر کرن گو یوت شک اولاد سن محبت اس لازم مگر یل اولاد سن محبت اللہ تعالی سن عبادت تہ حلال حرام درمیان حائل سپد یہ اولاد سن محبت یہ گئی اولاد پرستی یہ گو نہ اولاد محبت کیا یہ گو اولادن اولادن پرستش کرن تم خدا سن حکمس مد مقابل سمجھن تہذ الفت یا محبت یہ چھ مطلب یہ گنہ یہ تب وطن یہ مطلب پنس مالس سر محبت ہو اسلام مس گناہ چھ اس مکان قرآن سے بھی بیان کران مکان جائے گاڑ یا آرام آسائش سامان زن انسانس مہیا آن تم سر محبت تھو بذات خود اسلام مس گناہ چھ یہ مطلوب اگر گناہ بنان یل زن انسان مال پرست بنے یعنی مال کمان وقت روزس خیر بہت حلال کن حرام طریقہ کمان اللہ تعالی سن حکم یم تجارت مگر سہ یہ تجارت اپنان امس اوتنس تام مطلوب مالک تو دولت مکانک جائے زمینک جائیداد محبت مگر یل سہ اللہ تعالی سن فرما بردری درمیان مز حائل سپود یہ بنو گناہ یتھے پہ وطنس سی محبت تھو گناہ چھ حب الوطنی گناہ چھ حضرت صلی اللہ علیہ وسلم پنس وطنس مکہ معظمہ سے محبت یم تم اظہار کر مدینہ منورس مز اکثر اوقات اس لیے گناہ چھ انسان سن فطرت یم وطنس سے محبت اگر گناہ چھ سو گو وطن پرست بلن یعنی وطن وطنک محبت تیوتہ تھو اس خدا سن حکم سائل سپد ام سات خدا سن حکم مش مگر وطنی باسہ خدا سن حکم کھت تھود تم سات چھ گناہ نت بذات خود گناہ چھ یتنس تھی زن آبا اجدادن متعلق بیان کرنا آو یم لکن ام سات ون تعالو الى ما انزل اللہ ایتو تھی تحت کن یہ کیا سا اللہ تعالیٰ نازل کور و الى الرسول بے ایتو رسول صلی اللہ علیہ وسلم کن احکامات کن قالو اور چھم ون حسبنا ما وجدنا علیہ آبانا کہ سانہ خاطر تی کافی یت پہ زن سوئے وت کافی یت پہ اس لب یا وچ پن آبا اجداد
أولو كان آباهم لا يعلمون چاہے اگر زن يندو آباء و اجدادو کانت کات کانت چیز آسن زون متو یا سمجھ متو ولا يحتدون یا آسن وات هدایت وات لبمز مطلب تو دی پاکنا يم تحت پر يل زن خدا سن حکم يور بلکل واضح تا صاف آسن تا گو ام سو طرف رکی می آرچو قرآن سنت آنرو صلی اللہ سو فرمودات قرآن سو بک احکامات يل آباء و اجدادن احکامات تامی مطابق آسن تل تمن پر اتحاد امیت اطاعت کارن تل لازم يتهي پرن اهل علم زانن ول يمزن بالکل قرآن سنت آسن سدیس آسن ویسنامن ول تيهن اطاعت کارن تيمن هن اقتداء کارن سنت فرض تكيز تام مطلب تيهن اسن اطاعت تيهن کارن اس قرآن حدیث سن اطاعت کارن اور خدای تي خدای سن رسول صلی اللہ علیہ وسلم انز اطاعت کارن تو قاسن ذریع چه سو حق واضح سبدن اس لیے یم چیز بڑا اہم نقطے اس نے سے غور فکر پیش کرن ام پتہ ما بیان کرن یا ایہ الذین آمنو اے ایمان والو علیکم انفسکم تو تو کریو پن فکر نے تو اس ذمہ داری پن نفسن ہنس لا یدرکم ہے کنے تو نقصان وات نے من دل تیم یم سن گمراہ حسن گمت اذا تدیتم یل سن تو اس ہدایت سے وایت پیٹ یعنی ام مطلب گون یت پانس منا چھ نہ مے چھ ہم سن کابری وسن یا چھ چھ میانی کابری وسن مراد چھ یت پزن امس عملی تفسیر رسول اکرم صلی اللہ علیہ وسلم پنن زندگی تہ تہن ذات مقدس یعنی تو روزو صحیح کت وات راوان تبلیغی دین کران لکن قرانس تہ رسول صلی اللہ علیہ وسلم کن دعوت دیوان اگر تم انکار کرن تم مان بلکہ تم تہن دشمن بنن تُہ کرو حق آخری وقت سن ادا یت پر بذات خود نبی اکرم صلی اللہ علیہ وسلم یا تہند ساتھیو ادا کر یا اولیاء تو بزرگان دین تمیک حق ادا کر ام پت اگر کا مان اس تمس دایس تسلی تسکین تو تسلی کہ تم پت مہ فکر ژے کورت حق ادا تہ کہ ژے ذمہ پانن ژے فکر پان کر یعنی ژے فکر کرن ژے کورت پان اتھ ایمن حکمن پٹھ عمل اس لیے کر تمش فکر دیم چیز ژے ذمہ داری یمن تام واتناون ژے کر تمش فکر ژے کر ٹھیک پٹھ واتناون تمش فکر کر ایم پتہ سامین چون ماننا یا نہ ماننا سو تمک ذمہ وار چھک نہ ژے کہ تہ تی سو مراد یتنس نہ کہ یہ جس کرو راہ فرار اختیار بھی ہم لیف کال پٹھ نہ یم چھ مانے وکہ زور چھ میں اچھ مز پنن پان کاڈن نہ تیو صحابو کرن امامو کرن اولیو کرن یا الذین آمنو اے ایمان والیو علیکم انفسکم تو کرو پن نفسن ہنس فکر یعنی تو چھو ذمہ دار پن نفسن ہند لا یدرکم من دل تو ہیک نہ نقصان وات نہ تیم یم زن گمراہ گمت چھ یعنی یم زن گمراہ گچھت تہنز وقت چھن تسلیم کران بلکہ تہن دشمن بنن تہن مشن چھ ناکام کرن تہن جانک مالک عزت آبرو دشمن بنیمت تو نوز باللہ تو تہن زندگی تس خطرس مز تراوان تیم ہیک نہ تو کا نقصان وات نہ مگر شرط ادہ تدے تم یل زن تہ روزو پان ہدایتس پہ قائم الی اللہ مرجعکم اللہ تعالی سے کن تہنز واپسی جمیع سارنی ہنز یعنی تہنز تہ یم حقس پہ پکن ول تہنز واپسی تہ اللہ تعالی سے کن یم زن ات حق وت انکار کرت شرک کفر وت تھی آبیری کر تت بروٹ بروٹ پکناؤن سارنی ہنز تہ واپسی آخر تمسی کن فیون بیوکم بس کرو سہ تہ باخبر بما کن تم تعملون تم نش یہ کیسا تھی کران رودیو تو سہ روز سہ کرو تہ باخبر ام پتہ حق یم سات واضح سپدی باخبری یوت کر باخبر کرو تم پت آ تہن انجام تہ تمی مطابق اس حقس پہ قائم رود تمس آ کامیابی تو کامرابی یم حق مسترد کرت جہنم وت آ اختیار کرم تو بلکہ باقی تہ راغب کورم تم ات وت کن تو تہند تہد انجام تباہی تو بربادی ذلت رسوائی پس پی تو پشمنی سوائے کہین تہ تو یہ یمن آیتن مفہوم مے کور عرض ابتدا مز کرو مے عرض کہ اس کرو آز تلاوت آیت نمبر اکھت اکھ پہ آیت نمبر اکھت نوس تام مگر اس کرو آز اختتام آیت نمبر اکھت پانچ تام تک ات مز بڑ انتہائی اہم دلکش بی سان حالات مطابق سان معاشرے کے اخلاقی برائیو نسبت آئے کے نشاندہی کرنے وضاحت بیان کرنے رہنما اصول فراہم کرنے تم موجب سپز کی وضاحت تو اس کرو آز ات محدود آیت نمبر اکھت شے یہ زن آز رود آیت نمبر اکھت شے پٹ آیت نمبر اکھت اٹھس تامت تو سو کرو انشاء اللہ تعالیٰ سب پگہ اللہ تعالیٰ یوز بیان تو بیت تم پتہ اگر کی آیات بیان سپد ممکن سپد تم تہ سپدن انشاء اللہ پگہ بیان صدق اللہ العظیم و صدق رسول النبی الکریم والحمد للہ رب العالمین